سرزمین کشمیر پر پیدا ہوئی وہ خاتون، جسے دی قدرت نے اپنی ادا، جس کی شاعری نے دی محبت کو بے خودی۔ پزرس کُسٕے کرِ انکار؟ چھنہٕ یہِ گۄنماتھ۔ وہ صوفی شاعرہ حبہ خاتون۔ حبہ خاتون۔ اے پادشاہ، یس باگہِ آیس، ژکہِ شِکس لٔدِن ژکہِ۔ ظہور احمد شاہ کا دیرینہ خواب۔ حبہ خاتون۔ ہدایت سے سنوارا۔ ہدایت کار جہانگیر فراش نے۔ دم کیٛازِ گوٚے؟ یا آلو کوٗتاہ چھا کران؟ تھاو وۄنۍ، بہٕ آس کتھٕ کران زیادٕ۔ بہٕ ٹھاسے یہِ پیالہٕ کلس۔ ہے، ژٕ کیٛاہ مےٚ وٕچھان؟ ہے، کٔڑۍ وۄنۍ یِم ٹٔلۍ۔ تحریر سجود سیلانی۔ ملکہ عالیہ، ملکہ عالیہ، وٲرۍداتھ سپُد۔ أسۍ گٔے پانہٕ شِکار۔ موسیقار نصر اللہ خان، رحمت اللہ خان۔ دل سے نہ مٹنے والی داستان۔ حبہ خاتون۔ حبہ خاتون۔ اور جلدی سے فلم حبہ خاتون کی CDs گھر منگوائیے۔ ویڈیو کے علاوہ audio cassettes and audio CDs بھی مارکیٹ میں دستیاب۔ رابطہ کریں MTI audio camp, لال چوک، سرینگر۔